کیٛاہ حظ آیوٕ حظ اورٕ؟ کٲم بَنیوا کینٛہہ؟ تُہۍ چھِو گۄڈٕ باسان واریاہ تھٔکۍمٕتۍ۔ یِمو شُریو نہٕ حظ کھیوٚو صُبحٲے پٮ۪ٹھ کِہیٖنۍ تہِ۔ یِم حظ فاقَے، یِم حظ واریاہ زیادٕ فاقَے۔ تَمہِ پَتہٕ تہِ حظ چھُ گۄڈٕ یِمَن اللہ تعالیٰ ہَن صبر دیُتمُت۔ یِم حظ چھِ تَمہِ پَتہٕ تہِ واریاہ صبر کَران۔ بہٕ چھَس دَپان، اللہ تعالیٰ ہَن کِتھ پٲٹھۍ دِتۍ مےٚ یِم شُرۍ، یِتھۍ نیک شُرۍ، بیٚیہِ یِتھۍ صبر وٲلۍ شُرۍ۔ کُنہِ دۄہ حظ چھِ فاقَے شۄنٛگان، مگر تَمہِ پَتہٕ تہِ چھِ صبر کَران۔ نہ حظ، پوٚز حظ چھِو تُہۍ وَنان۔ اللہ تعالیٰ ہَن حظ چھُ یِمَن واقعی دِل تھوٚمُت صاف، نیک سونٛچ چھِنَکھ دِژمٕژ، یُتھ صبر چھُنَکھ عطا کوٚرمُت۔ نَتہٕ کَتہِ حظ چھُ أزکٮ۪ن شُرٮ۪ن یُتھ سونٛچ آسان، یوٗتاہ صبر آسان۔ بہٕ چھُس شُکُر کران تَتھ اللہ تعالیٰ ہَس کُن۔ أسۍ زَن چھِ غریٖب، اَسہِ زَن چھُنہٕ ہُہ تہٕ یہِ کھٮ۪نہٕ خٲطرٕ منٛزٕ آسان کِہیٖنۍ، لاگنہٕ خٲطرٕ صاف پَلو نہٕ آسان کِہیٖنۍ، اَصٕل اَصٕل پَلو نہٕ آسان، اَصٕل خۄراک چھُنہٕ آسان کِہیٖنۍ۔ مگر تَمہِ پَتہٕ تہِ شُکُر اللہ تعالیٰ ہَس کُن کہِ مےٚ دِتِنۍ یِتھۍ نیک بَچہٕ تہٕ یِژھ نیک خانٛدارِنۍ۔ اہن حظ، مےٚ نہ حظ بَنے گۄڈٕ کٲم ٹوٹل تہِ کِہیٖنۍ۔ وۄنۍ حظ ژھٲنٛڈٕم اورٕ یورٕ تہٕ مِلییَم أکِس جایہِ دُپہرَس منٛز کامہِ پٔہر۔ وۄنۍ حظ اوٚنُم کھٮ۪نہٕ خٲطرٕ تھوڑا۔ چلو حظ، پٔکِو أسۍ اَژو کِچنَس منٛز تہٕ یِم بَچہٕ تہِ کھیٛاناووکھ کینٛہہ۔ ہتے سلیٖمَے، ژٕ کھیٛاناوہَکھا یِم پَنٕنۍ شُرۍ آرام سان؟ بیٚیہِ چھِی خانٛدار اَنان اورٕ زیٖنِتھ تہٕ یِمَن شُرٮ۪ن چھِو دِوان۔ یاد تھٲیزیو، تُہٕنٛدِس گَرَس کَرٕ بہٕ تِتھ کٲٹھۍ چھَلہٕ، تِتھ کٲٹھۍ کَرٕ بہٕ یَتھ تُہٕنٛدِس گَرَس چھَلہٕ کہِ أکِس پٔہرَس تہِ ہیٚکِو نہٕ تُہۍ خۄش روٗزِتھ، بِلکُل تہِ ہیٚکِو نہٕ تُہۍ خۄش روٗزِتھ۔ یہِ تھٲیزیو کَتھ میٛٲنۍ یاد۔ بوٗزوا؟ کھیٛانٲیوُکھ تُہۍ یِم شُرۍ، بَتہٕ کھیٛانٲیوُکھ، چاے چانٲیوُکھ۔ یہِ تھٲیزیو یاد، سوٗر کَرو گَرَس سوٗر۔ بوٗزوا؟ یاد تھٲیزیو میٛٲنۍ کَتھ۔ نہ حظ، تہٕ بہٕ حظ اوسُس سونٛچان، ییٚتہِ نہ حظ چھَنہٕ یَتھ گامَس منٛز کٲم ٹوٹل تہِ کِہیٖنۍ۔ بہٕ حظ اوسُس دَپان، وۄنۍ وَسہٕ بہٕ شہر کُن۔ تَتہِ حظ چھِ توتہِ خۄدایَس حوالہٕ واریاہ کٲم آسان۔ تَتہِ حظ چھِ دُکانَن پٮ۪ٹھ تہِ آسان واریاہ کٲم تہٕ گَرَن منٛز تہِ آسان واریاہ کٲم۔ مےٚ باسان، آز دِمہٕ بہٕ تُکنُے چَکرا تہٕ بہٕ وٕچھِ، بَنٮ۪م ما کُنہِ جایہِ، کُنہِ جایہِ ما بَنٮ۪م کٲم۔ توتہِ یِمَن بَچَن، یِم ما ہٮ۪کَکھ فاقَے تھٲیِتھ، یِمَن تہِ مِلہِ تھوڑا بہت سکوٗن تہٕ آرام سان ہٮ۪کَن بَتہٕ پھوٚل کھٮ۪تھ۔ مےٚ باسان، بہٕ نیرٕ وٕنکٮ۪س چھُ سُل، بہٕ نیرٕ سُلے، پَتہٕ گژھِ ژیر، پَتہٕ گژھِ ژیر۔ ٹھیٖک چھُنہ؟ یِمَن شُرٮ۪ن ہُنٛد تھٲیزِ خیال، یِمَن ہُنٛد تھٲیزِ خیال، یِم چھی گۄڈٕ اللہ تعالیٰ ہَس حوالہٕ تہٕ پَتہٕ چھی ژےٚ حوالہٕ۔ بوٗزتھا؟ چلو تیٚلہِ بیٚہہ تیٚلہِ رۄبَس حوالہٕ۔ یِہُنٛد مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ یِم حظ خۄدایَس حوالہٕ آسان گَرے چھِ بِہِتھ۔ یِمَن ہے پَے چھِ سٲلِم۔ تہٕ بیٚیہِ چھُکھ صبر تہِ دیُتمُت اللہ تعالیٰ ہَن۔ چلو، مہ سوٗنٛچِو تُہۍ کِہیٖنۍ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، اِنشاء اللہ سوزِوٕ تۄہہِ اللہ تعالیٰ کارٕبار۔ بوٗزوا؟ ییٚتہِ چھَنہٕ کٲم کِہیٖنۍ تہٕ ییٚلہِ تۄہہِ باسان چھُو شہرَس منٛز مِلہِ کٲم، چلو نیٖرِو تیٚلہِ رۄبَس حوالہٕ۔ بہٕ تہِ کَرو دُعا اِنشاء اللہ۔ نیٖرِو تیٚلہِ خۄدایَس حوالہٕ تُہۍ۔ ہاے میٛانہِ خۄداے، گامہٕ پٮ۪ٹھ ووتُس شہر، تھٔکِتھ تہٕ پھٕٹِتھ پیوس وۄنۍ ییٚتھَس۔ وُنہِ تہِ مِلیوم نہٕ کانٛہہ کارٕبار۔ سٲری چھِ نکار کران، دَپان چھِ مورٕ چھُنہٕ کارٕ کِہیٖنۍ۔ ہاے میٛانہِ خۄداے، وۄنۍ کر پننُے ساے، وۄنۍ کر تم پننُے ساے، مےٚ چھُم عیال فاقے۔ ہاے میٛانہِ پاک پروردگار، مےٚ باسان برونٛٹھ کُن چھُ ییٚتَس اکھ خۄجہِ صٲبہ شاید بِہِتھ۔ أمِس چھُ باسان بوٚڑ پہمتھ دُکان۔ مےٚ باسان بہٕ دِمَے أتھٕے نظر، خبر یِیَس ما اِنصاف تہٕ دِیَم کارٕبارا کینٛہہ۔ السلام علیکم جناب۔ جناب، بہٕ حظ آوُس گامہٕ پٮ۪ٹھ شہر۔ تھٔکِتھ پھٕٹِتھ حظ ووتُس لاسٹَس تُہٕنٛدِس یَتھ محل خانَس نِش۔ بہٕ حظ اوسُس کامہِ موٗجوٗب درٛامُت گَرِ، مگر کُنہِ جایہِ نہ حظ مِلییَم کٲم۔ وۄنۍ حظ چھُم لاسٹ اُمید حظ چھُم تُہی۔ اگر حظ تۄہہِ کینٛہہ کٲم آسِوٕ تہٕ مےٚ دیٖتو، مےٚ دیٖتو، سۄ آسہِ تُہٕنٛز مہربٲنی۔ مےٚ حظ چھُ گَرِ عیال۔ تَتھ نہ حظ چھُنہٕ نہ تِمَن کھٮ۪نہٕ خٲطرٕ کینٛہہ تہٕ نہ کینٛہہ۔ تِم حظ چھِ منٛزٕ منٛزٕ فاقَے شۄنٛگان۔ وۄنۍ سون اوس سہلٕے، مگر تِم حظ چھِ لۄکٕٹۍ، تِم حظ چھِ لۄکٕٹۍ۔ وۄنۍ کٔرِو حظ کینٛہہ، وۄنۍ وٕچھِو، اگر کینٛہہ کٲمہ آسِوٕ تہٕ تیٚلہِ گوٚو ٹھیٖک۔ اہن حظ، کٲم حظ چھِ، مگر سۄ چھِ تھوڑا بہت مُشکِلٕے۔ سۄ چھِ، ییٚتہِ پٮ۪ٹھ چھِ 5 کِلوٗمیٖٹر تۄہہِ دوٗر گژھُن۔ تَتہِ حظ دِمو بہٕ تۄہہِ ایڈرَس تہٕ تۄہہِ چھُو تَتہِ سامان اَنُن یوٚتتھَس تام میٛٲنِس دُکانَس نِش۔ بوٗزوا؟ اگر تُہۍ ہیٚکِو یہِ کٲم کٔرِتھ تہٕ ؤنِو، ؤنِو تہٕ تیٚلہِ گوٚو ٹھیٖک۔ تیٚلہِ کَرو ییٚتی رقم تہِ صحیح۔ جناب، بہٕ حظ چھُس درٛامتُے اَمہِ موٗجوٗب گَرِ کہِ مےٚ مِلہِ ہا نہ کُنہِ جایہِ کٲم۔ شُکُر اللہ تعالیٰ ہَس کُن۔ اہن حظ، یہِ تہِ چھا کینٛہہ کَم کہِ تۄہہِ دِژوٕ مےٚ تھوڑا بہت کٲم کرنہٕ خٲطرٕ؟ بہٕ حظ گژھٕ 5-6 کِلوٗمیٖٹر دوٗر تہِ سامان اَننہٕ خٲطرٕ۔ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ تُہُنٛد سامان حظ آسہِ واتان برابر وقتَس پٮ۪ٹھ تہٕ بیٚیہِ ٹایمَس پٮ۪ٹھ، اِنشاء اللہ۔ بَس دِیِو مےٚ تُہۍ ایڈرَس، ایڈرَس دِیِو مےٚ تُہۍ، بہٕ واتہٕ برابر توٚتتھَس، برابر۔ سٮ۪ٹھاہ تھوٚکُس بہٕ۔ مےٚ باسان، بہٕ تھاوٕ یہِ سامان ییٚتھٕے تہٕ بہٕ کَرٕ تانٮ۪تھ آرام پٔہر کھنٛڈ۔ پَتہٕ تُلو یہِ سامان تہٕ واتناوو دُکانَس تام۔ چھُنا صلاح ییٚتھی یَتھ کُلسٕے نِش کَرو آرام۔ مےٚ باسان، نیٚنٛدٕر تہِ مۄکلو کٔرِتھ۔ ہا، مےٚ کوٚت گوٚو سامان؟ ہاے میٛانہِ خۄدایہِ، مےٚ پیٚیہِ 2 مِنٹَن نیٚنٛدٕر، مےٚ چھُ سامانٕے پَکنومُت کٔمۍ تام۔ وۄنۍ کیٛاہ جواب دِمہٕ بہٕ خۄجہِ صٲبَس؟ ہاے میٛانہِ خۄدایہِ، تٔمِس چھُ واریاہ درٛوٚگ یہِ سامان۔ وۄنۍ کیٛاہ جواب دِمہٕ بہٕ تٔمِس؟ بہٕ آیوس یور کٲم ژھانٛڈنہٕ موٗجوٗب تہٕ مےٚ کھیٛانوو سامانٕے۔ کیٛاہ سا دۄہ گٔژھِتھ تہِ آوُکھ ژٕ ژھوٚرُے اورٕ؟ سامان کَتہِ چھُے؟ ژےٚ ما گوٚوُے ایڈرَسَس منٛز ہیوٚر پھیوٚر؟ ژےٚ ما گوٚوُے پھیرٕ ایڈرَسَس منٛز؟ دۄہ لوٗسِتھ تہِ آوُکھ ژٕ اورٕ ژھوٚرُے واپس۔ کیٛاہ دٔلیٖل؟ سامان کَتہِ چھُے؟ جناب، مےٚ حظ اَنیوم سامان۔ بہٕ حظ اوسُس تَتھ کۄلہِ نِش، تہٕ یُس تَتٮ۪ن کُل چھُ، مےٚ حظ کریوم تَتِتھَس آرام پٔہر کھنٛڈ۔ بہٕ حظ تھچوس واریاہ۔ مےٚ ٲس تٔتھۍ سۭتی أچھ لٔجمٕژ تہٕ مےٚ ٲس أتھی نیٚنٛدٕر کھٔژمٕژ۔ 2-3 مِنَٹ بعد ییٚلہِ مےٚ پَنٕنۍ أچھ کھوٗج، تَتہِ نہ حظ اوس سامانٕے۔ سُہ حظ اوسُکھ پَکنومُت، سُہ حظ اوس خبر کٔمۍ پَکنومُت۔ ہتا یار، اکھ دِژٕے مےٚ ژےٚ نوکری، اکھ دیُتُے مےٚ ژےٚ کار کرنہٕ خٲطرٕ، بیٚیہِ چھُسَے دِوان پونٛسہٕ، مگر آز گۄڈٕنِکے دۄہ ژےٚ ژھُنُتھ سامانسٕے وٲرۍداتھ کٔرِتھ، ژےٚ سامانٕے ژھُنُتھ راونٲیِتھ۔ ژےٚ چھے پَے سُہ سامان کوٗتاہ درٛوٚگ اوس؟ وۄنۍ تَمہِ سامانُک مےٚ پونٛسہٕ کُس دی؟ ژٕ وَن مےٚ، مےٚ کُس دی تَمہِ سامانُک پونٛسہٕ؟ جناب، مےٚ حظ کَرے پَنٕنۍ کِنۍ سٮ۪ٹھاہ محنت تہٕ واتنایوم نزدیٖکَس تام سُہ سامان، مگر منٛزٕ باغے حظ پیٚیَم نیٚنٛدٕر، ژوٗر حظ ٲسۍ آمٕتۍ۔ مےٚ نہ حظ لٔج پَیی، مےٚ حظ ٲس نیٚنٛدرٕے کھٔژمٕژ تہٕ تِمو اوس سامانٕے پَکنومُت۔ بہٕ حظ ہٮ۪کہٕ نہٕ تَمیُک جُرمانہٕ بٔرِتھ ٹوٹل تہِ کِہیٖنۍ، مگر یوٚتام بہٕ تُہُنٛد سُہ قرضہٕ نکھٕ والہٕ، تَمہِ سامانُک رقم یوٚتَن تام بہٕ ادا ہٮ۪کہٕ کٔرِتھ، توٚتَس تام حظ بَنہٕ بہٕ تُہُنٛد غلام تہٕ بہٕ کَرٕ تُہٕنٛزٕے نوکری۔ بہٕ کَرٕ تۄہے ییٚتھی نوکری، یوٚتَس تام تُہُنٛد سُہ سٲلِم قرضہٕ نکھٕ وَسہِ، توٚتَس تام حظ نیرٕ نہٕ بہٕ ییٚتھَس ٹوٹل تہِ کِہیٖنۍ۔ بوٗزوا، مےٚ نہ حظ چھُنہٕ وۄنۍ پونٛسہٕ تہِ ضوٚرَتھ کِہیٖنۍ۔ بہٕ حظ والہٕ گۄڈٕ تُہُنٛدُے سُہ قرضہٕ، تَمہِ سامانُک رقم کَرٕ بہٕ گۄڈٕ ادا تہٕ اَتے نیرٕ بہٕ ییٚتھَس۔ السلام علیکم۔ یہِ سٹوری چھِ، یَتھ چھُ ناو حسدی پیٚچنۍ۔ انشاء اللہ لگِوٕ تۄہہِ سٮ۪ٹھاہ مَزٕ یَتھ سٹوری سۭتۍ، مگر تَمہِ خٲطرٕ چھُو تۄہہِ گۄڈٕ چینل ژھٕنٕنۍ سبسکرایب کٔرِتھ، تیٚلے ہیٚکِو تُہۍ لطف تُلِتھ یِمن ایپِسوڈن ہُنٛد۔ بوٗزوا؟ بیٚیہِ کٔرِو سپورٹ تہٕ انشاء اللہ أسۍ تہِ بناوو نٔے نٔے کنٹینٹ تُہنٛدِ خٲطرٕ۔ دِیِو اجازت، أسۍ مِلو کُنہِ دوٚیمِس ایپِسوڈس منٛز ییٚمہِ کِس۔ توٚتام اللہ حافظ۔